ژٕ کرکھ رِنٛگ سرمنی، لڑکہٕ ترٛایہِ کورِ رِنٛگ، اس سے نکاح کامیاب نہیں ہوگا۔ اینگیجمنٹ سرمنی ہوٹلس پٮ۪ٹھ، اس سے نکاح کامیاب نہیں ہوگا۔ نشانہِ، بچہٕ کٔٹۍ سُنٛد نژُن، رٲتۍ راتس گٮ۪وُن، اس چیز سے نکاح کامیاب نہیں ہوگا۔ کمہِ سۭتۍ گژھِ نکاح کامیاب؟ یہِ چھا لُکن ہاوُن یا یہِ چھا صرف رسم و رواجا؟ أسۍ چھِ ونان مولوی صٲب پر سا واز پھشا، أسۍ چھِ ونان واز پھشا۔ یہِ چھا واز پھش؟ نہ، یہِ چھُنہٕ آسان واز پھش۔ یہِ چھُ آسان عظیٖم ذِکر، یہِ ذِکر اِنسان سٕنٛدٮ۪ن دِلن چھِ بدلاوان۔ یتھ قرآنن کوٚر بیان، "فذکر ان نفعت الذکریٰ"۔ ٹاٹھہِ نبی، تُہۍ پٔرِو واز۔ اَمہِ واز پرنہٕ سۭتۍ چھُ لُکن ہٕنٛدۍ دِل ضروٗر بدلان۔ اگر یتھ مجلس منٛز نفر 20، 30، 40 چھِ، دۄنٕے ہٕنٛز دِل بدلہِ، زٕے گژھن بیدار یِمن گُزٲرِشاتن پٮ۪ٹھ عمل کرنہٕ خٲطرٕ۔ میانہِ خٲطرٕ چھُ بوٚڑ توشے آخرت۔ نکاح کمہِ آیہِ بنہِ صحیح؟ نکاح کمہِ سۭتۍ گژھِ اَسہِ درست؟ یتھ منٛز پگاہ ازدواجی زندگی اندر سیٚزر آسہِ، ماے آسہِ، محبت آسہِ، اتحاد آسہِ، اتفاق آسہِ، اولاد صالح آسن۔ امے موٗجوٗب چھُ خطبہ نکاح یِوان بیان فرماونہٕ۔ مولوی صٲب یہِ کرِ نصیحت أمِس مہرازس، دپٮ۪س، کمہِ آیہِ چھِ پننہِ خاندارنہِ سۭتۍ ژےٚ پیش یُن؟ خاندارنہِ واتنایہِ کلام کہِ خاندارِ کمہِ آیہِ چھِ ژےٚ پننِس خاندار سٕنٛدۍ حقوٗق ادا کرٕنۍ۔ اتہِ آسہِ ہشہِ ہیٚہر بب، اتہِ آسہِ درُے، یِمن تامتھ یی کلام واتناونہٕ۔ کمہِ آیہِ گژھِ یِم زندگی پگاہ بہتریٖن اندازس اندر گُزرِتھ؟ کمہِ آیہِ بنہِ ازدواجی زندگی بہتر سے بہتر؟ کمہِ آیہِ آسہِ اتھ ازدواجی زندگی اندر مہربان ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ؟ مختصر تہٕ جامع گُزٲرِشات تُہنٛدِس خدمتس منٛز بیان کرنٕچ کرو سعادت حٲصِل۔ یہِ اُمید تھٲوِتھ یہِ مجلس بنہِ ونن وٲلِس تہٕ بوزن والٮ۪ن ہٕنٛدِ خٲطرٕ باعث نجات۔ موبایل تھٲیِو تُہۍ حالس 20 مِنٹن چندس، بس 20 مِنٹ۔ تُہۍ تھٲیِو پنٕنۍ ہوش و حواس مےٚ کُن، تاکہِ مختصرٕے آسہِ کلام، مختصرٕے کتھ بنہِ ونن وٲلِس تہٕ بوزن والٮ۪ن ہٕنٛدِ خٲطرٕ باعث ہدایت۔ أسۍ چھِ مجلس منٛز، یتھ چھِ ونان نکاح۔ کیٛاہ چھِ ونان؟ یہِ چھےٚ نکاحٕچ مجلس۔ نکاح چھُ فرض تہِ، وٲجب تہِ، سنت تہِ اور حرام تہِ۔ فرض چھُ الگ، وٲجب چھُ الگ، سنت چھُ الگ اور حرام چھُ الگ۔ أسۍ چھِ تتھ مجلسہِ اندر، یتھ مجلس ہُنٛد تاکید کوٚر خداین قرآنس منٛز، "فانکحوا ما طاب لکم من النساء"۔ Marry those who among you are unmarried. رب فرماوان، یِم تۄہہِ منٛز بے نکاح، ان کا نکاح کرو۔ أسۍ چھِ تتھ مجلس اندر، جس کے بارے میں میرے آقا نے بیان فرمایا، ابن ماجہ کے الفاظ ہے، "النکاح من سنتی"، to perform nikah is the holy tradition of Prophet Muhammad صلی اللہ علیہ وسلم۔ "فمن رغب عن سنتی فلیس منی"، جو آپ نے بار بار سنا ہے۔ کائناتس منٛز چھِ افضل مجلس، یتھ مجلس منٛز زٕ دوٗرِ آمٕتۍ یِن نزدیٖک کرنہٕ۔ کائناتس منٛز چھِ بدتر مجلس، یتھ مجلس اندر زٕ نزدیٖک صٲحب دوٗر یِن کرنہٕ۔ اوے اگر طلاق دیُن جٲیز چھُ، تِمن حالاتن مطابق ییٚلہِ نہٕ پانہٕ ؤنۍ برونٛہہ کُن زندگی پکناونٕچ کٕہٕنۍ تہِ وتھ آسہِ، اگرچہِ شریعتن حلال دیُت طلاق قرار، مگر تمہِ پتن ساروِیو کھۄتہٕ زیادٕ ناپسند عمل چھِ خداے سٕنٛدِس دربارس منٛز طلاق، ییٚمہِ سۭتۍ دۄن ژھٮ۪ن گژھِ۔ گوٚو افضل مجلس چھےٚ سۄ، یتھ منٛز زٕ نزدیٖک گژھن، دوٗرن نہٕ کینٛہہ، یتھ منٛز دۄن پانہٕ ؤنۍ ماے محبت بڑِ۔ تمہِ مجلس ہٕنٛز عظمت کۭژاہ آسہِ، یتھ منٛز دۄن صاحبن ہُنٛد ایمان آسہِ مکمل گژھان، یتھ منٛز زٕ صاحب اکھ أکۍ سٕنٛز زندگی برونٛہہ کُن پکناونہٕ خٲطرٕ کوٗشش تہٕ ارادے مصمم کران۔ یہِ چھنہٕ لۄکٕٹ مجلس کینٛہہ۔ اسہِ کٔر پننیو لغویاتو سۭتۍ یہِ مجلس خدایہِ سٕنٛدِ ناراضگی ہٕنٛز شکار۔ میون عقیدٕ چھُ، اگر ژٕ حضوٗرن ہٕنٛدِ سُنت مطابق نکاح پرکھ نا، ژٕ یُس دعا تہِ منٛگکھ، سُہ دعا کری خدا قبوٗل۔ مگر أسۍ آے راتس ٲسۍ بچہِ کٔٹِس سۭتۍ نژان، ڈسکو ڈانس آسہٕ، دۄہس ٲسۍ لڑکہٕ کورِ اِکوَٹ ڈسکو ڈانس کران، شامس آے مولوی صٲب پرِ وعظ گھنٹہ، امہِ پتہٕ چھُ بیٚیہِ سُے رسم و رواج یِم اسہِ ٲسۍ۔ أسۍ چھِنہٕ یِمن محفلن منٛز ہٮ۪کان خۄداے سٕنٛز رضا حٲصِل کٔرِتھ کینٛہہ۔ أسۍ چھِنہٕ اللہ تبارک و تعالیٰ سٕنٛز معرفت ہٮ۪کان حٲصِل کٔرِتھ کینٛہہ۔ اس لیے میانیو بھائیو، یہِ چھِ عظمت واجِنۍ مجلس۔ ادبُک تھاوو خیال، احترامُک تھاوو خیال۔ بوٗزِو، خطبہ نکاح دیُت پانہٕ جناب محمد رسول اللہ۔ نبی صٲبو دِتۍ مختلف مقاماتن پٮ۪ٹھ خطبہٕ۔ تھاو سا جوانا توجہ۔ اکھ ٲسۍ دِوان جمعہ دۄہ، اتھ پیوٚو ناو خطبہ جمعہ۔ کیٛاہ پیوٚوُس ناو؟ بیٛاکھ ٲسۍ دِوان دۄن عیٖزن پٮ۪ٹھ، أکِس پیوٚو ناو خطبہ عید الفطر، بیٚکِس پیوٚو ناو خطبہ عید الاضحیٰ۔ بیٚیہِ دِتُکھ، ییٚمہِ ساتہٕ ٲخری تہٕ گۄڈٕنیُک حج کوٚرُکھ، تَمہِ ساتہٕ دِتُکھ میدانِ عرفاتس منٛز نمرٕ کِس مقامس پٮ۪ٹھ، تتھ پیوٚو ناو خطبہ حج۔ ؤنِو بڑِ، خطبہ۔ بیٚیہِ ٲسۍ دِوان خطبہٕ ییٚمہِ ساتہٕ نکاح محفل آسہِ۔ Now the question arises, what do we mean by khutbah? Khutbah is the Arabic word. عربی لفظ چھُ خطبہ، ییٚمیُک معنی گوٚو وعظ، نصیحت، تلقین، ذکر، یادداشت۔ گوٚو نبی صٲب ٲسۍ جمعہ دۄہ وعظ پران لُکن ہٕنٛدِ نصیحت خٲطرٕ۔ خطبہ جمعہ، جمعہٕچ نصیحت۔ خطبہ عید، عیٖد ہٕنٛز نصیحت۔ خطبہ حج، حجٕچ نصیحت۔ خطبہ نکاح، نکاحٕچ نصیحت۔ یعنی نکاح بنہِ نہٕ، ژٕ کرکھ رِنٛگ سرمنی، لڑکہٕ ترٛایہِ کورِ رِنٛگ، اتھ چھِ 10 لچھ گژھان خرٕچ ہوٹلس پٮ۪ٹھ، اس سے نکاح کامیاب نہیں ہوگا۔ اینگیجمنٹ سرمنی ہوٹلس پٮ۪ٹھ، اس سے نکاح کامیاب نہیں ہوگا۔ نشانی، بچہِ کٔٹۍ سُنٛد نژُن، رٲتۍ راتس گٮ۪وُن، اس چیز سے نکاح کامیاب نہیں ہوگا۔ میانہِ نبی، تیٚلہِ کٔمِس سۭتۍ گژھِ؟ دوٚپُن، اَوَے اوسُس نا خطبہ نکاح دِوان، یعنی نکاحٕچ نصیحت اوسُس کران دۄن صاحبن، یِہُنٛد نکاح گژھِ، کِتھ پٲٹھۍ سا گژھیو تۄہہِ یہِ نکاح کامیاب؟ حٲضرِ مجلسن کِتھ پٲٹھۍ گژھِ یہِ نکاح تۄہہِ کامیاب؟ تۄہہِ چھا توجہ سارنٕے؟ کٔمۍ سۭتۍ گژھِ یہِ نکاح کامیاب؟ یہِ چھا لُکن ہاوُن یا یہِ چھا صرف رسم و رواجا؟ أسۍ ونان مولوی صٲب پر سا وعظ پھشا، أسۍ چھِ ونان وعظ پھشا۔ یہِ چھا وعظ پھش؟ نہ، یہِ چھُنہٕ آسان وعظ پھش۔ یہِ چھُ آسان عظیٖم ذِکِر، یہِ ذِکِر اِنسان سٕنٛدٮ۪ن دِلن چھِ بدلاوان۔ یتھ قرآنن کوٚر بیان، "فذکر ان نفعت الذکریٰ"۔ ٹاٹھہِ نبی، تُہۍ پٔرِو وعظ۔ اَمہِ وعظ پرنہٕ سۭتۍ چھُ لُکن ہٕنٛدۍ دِل ضروٗر بدلان۔ اگر یتھ مجلس منٛز نفر 20، 30، 40 چھِ، دۄنٕے ہٕنٛز دِل بدلہِ، زٕے گژھن بیدار یِمن گُزٲرِشاتن پٮ۪ٹھ عمل کرنہٕ خٲطرٕ۔ میانہِ خٲطرٕ چھُ بوٚڑ توشے آخرت، سب سے بڑا سرمایہ ہے۔ اس لیے میانیو بایو، خطبہ نکاح، یہِ چھُنہٕ بدل کانٛہہ رسم و رواجا کینٛہہ۔ ییٚمہِ آیہِ ژےٚ شٲملہِ حال پننِس نکاحس اندر سٲری رسم و رواج، بدعات، لغویات، خرافات شٲملہِ حال تھٲوِتھ۔ نکاح کمہِ آیہِ بنہِ صحیح؟ نکاح کمہِ سۭتۍ گژھِ اَسہِ درست؟ یتھ منٛز پگاہ ازدواجی زندگی اندر سیٚزر آسہِ، ماے آسہِ، محبت آسہِ، اتحاد آسہِ، اتفاق آسہِ، اولاد صالح آسن۔ امے موٗجوٗب چھُ خطبہ نکاح یِوان بیان فرماونہٕ۔ مولوی صٲب یہِ کرِ نصیحت أمِس مہرازس، دپٮ۪س، کمہِ آیہِ چھُے پننہِ خاندارنہِ سۭتۍ ژےٚ پیش یُن؟ خاندارنہِ واتنایہِ کلام کہِ خاندارٕنۍ کمہِ آیہِ چھِ ژےٚ پننِس خاندار سٕنٛدۍ حقوٗق ادا کرٕنۍ۔ اتہِ آسہِ ہشہِ ہیٚہر بب، اتہِ آسہِ درُے، یِمن تامتھ یی کلام واتناونہٕ۔ کمہِ آیہِ گژھِ یہِ زندگی پگاہ بہتریٖن اندازس اندر گُزرِتھ؟ کمہِ آیہِ بنہِ ازدواجی زندگی بہتر سے بہتر؟ کمہِ آیہِ آسہِ اتھ ازدواجی زندگی اندر مہربان ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ؟ میانیو بایو، وۄنۍ کرنہٕ بہٕ وٕنکیٚنس فلسفہ نکاح بیان کینٛہہ، بٲژن دۄن ہٕنٛدۍ حقوٗق بیان کینٛہہ، بلکہ بس میں ایک سکیچ آپ کے سامنے رکھنا چاہتا ہوں، یُس خطبہ نکاح بیان کوٚر پانہٕ محمد رسول اللہ۔ یُس اسہِ وُنی خطبہ نکاح پوٚر، اتھ نکاح کِس خطبس اندر نبی صٲبن ترٛےٚ آیتہٕ تلاوت کرِمژ۔ کٔژ؟ زٕ وَنٛدو، ؤنِو بڑِ، کٔژ؟ ترٛےٚ آیتہٕ۔ یِمے آیتہٕ چھُ آز تہِ مولوی صٲب تلاوت کران۔ مگر اگر بہٕ تۄہہِ یِمن ترٛٮ۪ن آیتن ہُنٛد تعارُف دِمہٕ، اتھ منٛز چھُنہٕ کُنے آیتس منٛز خۄدا نکاحُک بیان فرماوان۔ بٲژن دۄن ہٕنٛدۍ حقوٗقن ہُنٛد بیان چھُنہٕ ترٛیٚیو آیتو منٛز کُنے آیتس اندر۔ ییٚلہِ مےٚ آسہِ نکاح خطبہٕ دیُن، بہٕ چھُس پران سُے آیت یتھ منٛز نکاحُک تذکرٕ، سُے حدیث یتھ منٛز نکاحُک تذکرٕ۔ میرے نبی نے جو خطبہ نکاح بیان فرما دیا ہے، ترٛےٚ آیتہٕ کٔرۍ میٲنۍ نبی صٲبن تلاوت۔ ترٛٮ۪ن آیتن اندر چھُنہٕ پروردگار کُنہِ جایہِ خود نکاحُک تذکرٕ فرماوان۔ میانہِ نبی رازا کیٛاہ علماء کرامو کٔر وضاحت، کیٛازِ پٔر یِمن ترٛےٚ آیتہٕ خطبہ نکاحس اندر جناب محمد رسول اللہ؟ تۄہہِ توجہ چھا سارنٕے؟ گۄڈٕنِچ آیت کٔرِو تُہۍ سماعت، گۄڈٕنِچ آیت۔ اللہ تبارک و تعالیٰ فرماوان گۄڈٕنِس آیتس اندر، بسم اللہ الرحمن الرحیم۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء۔ رب فرماوان اتھ گۄڈنِکِس آیتس اندر یُس نبی صٲب اوس خطبہ نکاحس منٛز پران، اے ایمان، اے لوٗکو، اے، ؤنِو، اے، اتقوا ربكم، کھوژِو خدایس، الذي خلقكم من نفس واحدة، ییٚمہِ خداین تُہۍ اکہِ نفسہٕ پٮ۪ٹھ پٲدٕ کٔرنو۔ مفسروں کوٚر بیان، ایک نفس سے مراد ہے آدم۔ أمۍ سٕے نِش آیہِ حوا بناونہٕ۔ مگر یِم زن اسہِ زالجسٹ چھِ، زالجی پرن وٲلۍ چھِ، انہوں نے کہا نہیں، ایک نفس سے مراد ہے ایک سیل، یتھ فرٹیلائزیشن گوٚو، پھر زائیگوٹ بنا، پھر ایسا ایسا آگے چلتا گیا۔ اللہ، سائنسدانوں کوٚر بیان، یہ وہ نطفہ ہے، ییٚمہِ منٛز اکٲے سیل چھےٚ فرٹیلائز گژھان، ملینن منٛز سیل ضایع گژھان۔ اس ایک نفس سے مراد ہے وہ ایک سیل جس سے انسان بنتا ہے۔ لیکن میرے اللہ نے بیان فرما دیا، اے لوکو، کھوژِو خدایس، میانہِ نبی کٔمِس خدایس؟ فرماوان، خلقكم من نفس واحدة، ییٚمہِ خداین تُہۍ أکِس جانس پٲدٕ کٔرنو۔ أکِس جانس پٲدٕ کٔرنو۔ از چھُکھ ژٕ ڈاکٹر صٲب، از چھُکھ انجینئر صٲب، مزوٗر صٲب، کرور پٔتۍ صٲب، مالدار، مگر خدا فرماوان، پنٕنۍ اوقات پاو یاد، مےٚ چھُمکھ أکِس نفسس بنوومُت۔ مےٚ چھُمکھ أکِس نفسس بنوومُت۔ فرماوان اللہ، وخلق منها زوجها وبث منهما رجالا كثيرا۔ فرماوان، امے نفسہٕ پٮ۪ٹھ بنایم تُہنٛز خاندارنہِ، امے نفسہٕ پٮ۪ٹھ بنایم تُہنٛز گرٕ واجنہِ، امے نفسہٕ پٮ۪ٹھ بنوو مےٚ پوٗرٕ کائناتٕچ آبادی، مگر ایک نفس سے میں نے اس سارے کو پیدا فرما دیا ہے۔ امہِ پتہٕ فرماوان، واتقوا الله الذي تساءلون به والأرحام۔ فرماوان، تٔمِس خداے سُنٛد خوف کر پٲدٕ، ییٚمہِ سٕنٛدِس ناوس پٮ۪ٹھ ژٕ اکھ أکِس دُنیاہس منٛز حقوٗق چھُکھ منٛگان۔ مول منٛگان اولادس حقوٗق خدایہِ سٕنٛدِس ناوس پٮ۪ٹھ، اولاد منٛگان خدایس، اولاد منٛگان مٲلِس حقوٗق خدایہِ سٕنٛدِس ناوس پٮ۪ٹھ، اولاد منٛگان خدایہِ سٕنٛدِس ناوس پٮ۪ٹھ حقوٗق، یُتُے یوتن نہٕ کینٛہہ، بوے منٛگان بٲے سٕنٛدِس ناوس پٮ۪ٹھ حقوٗق، بیٚنہِ منٛگان خدایہِ سٕنٛدِس ناوس پٮ۪ٹھ حقوٗق۔ وۄنۍ بوٗزِو، خدایَن کوٚر بیان، إن الله كان عليكم رقيبا۔ رب فرماوان، بہٕ چھُس تُہنٛدۍ سٲری حال وٕچھان۔ بہٕ چھُس تُہنٛدۍ سٲری حال یہِ چھےٚ گۄڈٕنِچ آیت یۄس نبی صٲب ٲسۍ تلاوت کران۔ ؤنِو، what is the relevance between this holy verse of the Quran with the holy event of performing nikah? Relevance کیٛاہ چھِ؟ ریلیونس چھےٚ یہِ، امیُک معنی گوٚو، خۄدا چھُ تُہُنٛد حال وٕچھان۔ خاندار صٲبس آو وننہٕ، یہِ خاندارِنۍ یۄس ژےٚ بنے، مول ترٛووُن، موج ترٛٲوٕن، بوے ترٛووُن، بیٚنہِ ترٛٲوٕن۔ وۄنۍ ووت چٲنِس گرس اندر، اتہِ چھُنہٕ أمِس کانٛہہ تہِ خوٗنی رشتہٕ دارا کینٛہہ۔ اتہِ چھُنہٕ یُس أمۍ سُنٛد آلو بوزِ، أمۍ ترٛوو پنُن عیالٕے، مول موجی، پنُن وطنٕے ترٛووُن۔ مگر خاندار صٲبا، ییٚتہِ چھُ نبی صٲب یِہوٚے آیت تلاوت کران، یُتھ نہٕ وۄنۍ أمِس خاندارنِس ظُلم کرکھ کینٛہہ، یُتھ نہٕ أمِس خاندارنہِ سۭتۍ تشدد وۄنۍ کرکھ، یُتھ نہٕ أمِس خاندارنہِ پٮ۪ٹھ وۄنۍ ظُلم و بربریت اپناوکھ۔ کیازِ؟ ان اللہ کان علیکم رقیبا۔ خدا چھُ وٕچھان، اگر نہٕ أمِس کورِ مول وٕچھان، بوے وٕچھان، بیٚنہِ وٕچھان، اللہ ہمساے وٕچھان، مگر میون خدا فرماوان، دپان چھُ خاندار صٲبا، سُہ خدا چھُ وٕچھان أمِس کورِ سۭتۍ ما کرکھ ظُلم۔ ہا، أمِس سۭتۍ ما کرکھ مار پیٖٹ۔ یہِ ما سمجھان پننِس گرس منٛز ژٕ لونڈی تہٕ غلام، یہِ ما سمجھان ژٕ خٲدِمو، یہِ ما سمجھان ژٕ نوکرٲنۍ پننِس گرس اندر۔ وۄنۍ ہا تھٲیزِ یاد، أمِس نا چھُے گرِکیو بٲژو منٛز کانٛہہ تہِ وٕچھان کینٛہہ، مگر وہ اللہ دیکھ رہا ہے، جس کے متعلق قرآن نے واضح بیان فرما دیا ہے، یعلم خائنۃ الاعین وما تخفی الصدور۔ اللہ تبارک و تعالیٰ چھُ تُہنٛدٮ۪ن أچھن ہٕنٛز خیانت تہِ زانان۔ تمہارے دل میں کون سی رائے اٹھتی ہے، سۄ تمہِ رایہِ نِش تہِ چھُ خبردار ذاتِ پاکِ حضرت اللہ جل شانہ۔ وۄنۍ آیہِ یِہے آیت تلاوت کرنہٕ۔ اگر خاندار صٲبا ژےٚ یہِ عقیدٕ چھُے خدا چھُ وٕچھان، اگر نہٕ أمِس خاندارنہِ اتہِ کٕہٕنۍ تہِ چھُ، مگر ژےٚ چھے پتہ، مےٚ چھُ ہیٚرِ کِنۍ اکھ ذاتھا وٕچھان، یُس اومنی پریزنٹ چھُ، یُس نہٕ اومنی پوٹنٹ چھُ، یُس خدا وٕچھان چھُ۔ وۄنۍ ہٮ۪ککھ نہٕ ژٕ أمِس سۭتۍ ظُلم کٔرِتھ۔ أمِس خاندارنہِ تہِ آیہِ یِہوٚے آیت وننہٕ۔ خاندار نیری مٔزوٗرِ، خاندار نیری دُکانس، خاندار نیری مُلازمتس، خاندار نیری تجارتس۔ وۄنۍ ما آسی ژےٚ خیال، اللہ اکبر، بہٕ کرٕ پننِس عزتس سۭتۍ خیانت، خاندار سٕنٛدِس مالس عزتس خیانت۔ اگر خاندار چٲنِس گرس منٛز وٕنکیٚنس موجود چھُنہٕ، مگر ان اللہ کان علیکم رقیبا، وہ اللہ دیکھ رہا ہے، سُہ خدا چھُے وٕچھان۔ أمِس خاندارنہِ آو بیان فرماونہٕ، وۄنۍ کٔرۍزِ نہٕ خیانت خاندارس سۭتۍ کینٛہہ، کیازِ اگر نہٕ خاندار وٕچھان چھُے، اوپر والا تو دیکھ رہا ہے۔ وۄنۍ تھٲیزِ پننہِ عزتس تہِ برابر رٲچھ، وۄنۍ تھٲیزِ خاندار سٕنٛدِس مال و دولتس تہِ برابر رٲچھ۔ اوے ہا آو بیان فرماونہٕ کائنات کِس تاجدار صلی اللہ علیہ وسلمس، نہ حض سانہِ نبی، اسہِ ؤنِو نا، بہتریٖن خاندارنۍ کۄس گٔے؟ نیٚبٕرۍ کِنۍ چھِ ماجہِ بیٚنہِ یِم تہِ تھاوان توجہ۔ بہتریٖن خاندارِنۍ کۄس گٔے؟ حضوٗرو فرمو، ییٚمِس وٕچھنہٕ سۭتۍ أمۍ سُنٛد خاندار آسہِ خۄش گژھان۔ جس کو دیکھنے سے اس کا خاوند خوش ہو جائے، سۄ آیہِ بہتریٖن خاندارِنۍ تصور کرنہٕ۔ یُتُے یوت نہٕ کینٛہہ، یۄس پننِس عزتس رٲچھ کرن واجِنۍ آسہِ، خاندار سٕنٛدِس مال و دولتس رٲچھ کرن واجِنۍ آسہِ، ییٚلہِ خاندار حُکم کرٮ۪س تابعدار آسہِ، بہتریٖن خاندارِنۍ آیہِ سۄے قرار دِنہٕ۔ گویا خاندارس تہِ آو وننہٕ، اگر نہٕ ژےٚ أمِس خاندارنہِ کانٛہہ وٕچھن وول چھُے کینٛہہ، مگر اوپر والا دیکھ رہا ہے۔ أمِس خاندارنہِ آو وننہٕ، برابر اگر خاندار ژےٚ گرِ چھُے نہٕ کِہیٖنۍ، مگر اوپر والا تو برابر دیکھ رہا ہے۔ مختصرٕے کرٕ بہٕ وضاحت دوٚیِم آیت، یۄس تلاوت چھُ خطبہ نکاحس اندر کران جناب محمد رسول اللہ۔ سبحان اللہ، سبحان اللہ۔ دوٚیِم آیت یۄس نیران ٲس از زبانِ درفشانِ جناب محمد رسول اللہ۔ یہِ چھَنہ سۄ زبانِ مبارک ییٚمہِ منٛز یہِ کلام نیرِ، سُہ اوس مرض لدن مرضن بنان دوا۔ سُہ اوس نابکارن جٲری ہُنٛد ذٔریعہٕ بنان۔ اوے ووٚن نعت خوانن کٲشرٮ۪ن الفاظن اندر، دوٚپُن، ہامٲرۍ مندیو متی بہٕ کوٚرتھس آر ییٖنَے میون۔ واے ونکی لٹے چھُس بہٕ مٲنِتھ، چھُکھ ژٕ ٲخر میون۔ پھلوا بہٕ کوٚرمو چٲنۍ لولہٕ عشق لولا۔ میون نبی دوٚیِم آیت تلاوت کران۔ گوٚبرا، تۄہہِ ما تھٔکِو ما تُہۍ؟ نہ، مختصرے کر بہٕ کتھ، یِم تھکراوکھ نہٕ بہٕ کینٛہہ۔ يا أيها الذين آمنوا اتقوا الله حق تقاته۔ اے ایمان والیو، ؤنِو بڑِ آیہِ۔ نہ، محبت سان ون۔ بُزرگ چھُ ہُشار، تُہۍ لۄکٕٹۍ چھِو تھٔکمٕتۍ۔ یہِ چھُنہ ٲخر زمانٕچ علامت، ببہٕ بوٚڑ تام تہٕ خدمت ہا کرتم۔ ہُشار گٔژھِو تُہۍ آسٕنۍ، مگر بُزرگ چھِ ہُشار۔ اللہ تعالیٰ تھٲوِن یِمن ایٖمانِ کٲمِل، ایٖمانِ کٲمِل بخشِن۔ تۄہہِ تہِ، مےٚ تہِ کٔرِن اصلُک ہدایت۔ دوٚیِم آیت آیہِ تلاوت فرماونہٕ، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون۔ اے ایمان والیو، تَلہٕ سا وَن، گۄڈٕنِکِس آیتس منٛز کٕمن اوس ندا؟ تۄہہِ کتہِ روزیو یاد؟ اسہِ چھِ میمری گٔمٕژ ریکارڈو سۭتۍ بٔرِتھ۔ اسہِ چھِ بٲتو سۭتۍ میمری گٔمٕژ بٔرِتھ۔ اسہِ کتہِ روزِ قرٲنی آیت یاد؟ گۄڈٕنِکِس آیتس منٛز اوس يا أيها الناس، دوٚیمِس آیتس منٛز يا أيها الذين آمنوا، ایمان والیو، آمنوا اتقوا الله، اے ایمان والیو، کھوٗژِو خدایس۔ مگر کوتاہ؟ حق تقاته ولا تموتن إلا وأنتم مسلمون۔ تُہۍ مت مٔرِتو، مگر ییٚلہِ مٔرِو تیٚلہِ گٔژھِو مُسلمان مرٕنۍ۔ خدا فرماوان اتھ آیتِ مبارکس اندر، تیوٗتاہ خوفِ خدا کٔرِو پٲدٕ، یوٗتاہ خدایس کھوژنُک حق۔ تُہۍ ؤنِو مےٚ، کوتاہ کھوژنُک حق؟ کوینٹلا؟ 2 کوینٹلا؟ 1000 کوینٹلا؟ دپان نہ، خدایس کھوژنُک حق چھُ تیوٗتاہ یُس ناقابلِ بیان چھُ۔ بہٕ دِمہٕ تۄہہِ مثال۔ راتھ چھُ اتہِ چڑبوگُک اکھ سون عزیز ایڈووکیٹ کالہٕ مجلسہِ منٛز آسان، راتھ کیُتھ گوٚو ہارٹ اٹیک۔ کالہٕ اوس مجلسہِ منٛز ایڈووکیٹ صٲب اور صبحٲے 5 بجے اوس ہارٹ اٹیک گوٚمُت تہٕ انتقال کوٚرمُت۔ لۄکُٹ جوان، تۄہہِ چھا توجہ؟ سون عزیز اکھ۔ پٔتمہِ بٹوارِ دۄہ وٕنکٮ۪ن اوس سُہ ایڈووکیٹ صٲب پننٮ۪ن عام معاملاتن سۭتۍ، وٕنکٮ۪ن چھُ مرحوٗم۔ وٕنکٮ۪ن چھُ گویا کوتاہ کھوژنُک خدایس حق۔ أسۍ چھِ وٕنکٮ۪نس کانگری پور کِس ایریاہس اندر، خبر سۄنوٗر واتوا کِنہٕ نہ؟ ہتہٕ حظ، یہِ گوٚو تۄہہِ دوٗر، بلکہِ شاہ کھول والوا کِنہٕ نہ؟ شاہ کھول والوا کِنہٕ نہ؟ خدایس کھوژنُک حق کوتاہ چھُے؟ اوے آو بیان فرماونہٕ، ییٚمِس انسانس دلس منٛز خوفِ خدا آسہِ، جہنمُک نار ہیٚکہِ نہٕ تٔمِس اثر کٔرِتھ۔ یِمو أچھو منٛز خوفِ خدایس منٛز اوٚش قطرٕ۔ قطرٕ وسان، دپان سۄ أچھ دزِ نہٕ جہنمس اندر کینٛہہ۔ اوے اگر یہِ نکاح چھُ کامیاب بناوُن، تیٚلہِ آو بیان فرماونہٕ خداے سُنٛد خوف ہا تھٲیزِ۔ اے مہراز صٲبا، خداے سُنٛد خوف تھٲیزِ۔ یُتُے یوت نہٕ کہِ مہرنہِ آو وننہٕ خداے سُنٛد خوف تھٲیزِ، یاد تھٲیزِ یہِ دُنیا چھُے عارضی۔ دنیا کے مسافر منزل تیری قبر ہے، طے کر رہا ہے جو تو دو دن کا یہ سفر ہے۔ دوٚپُن، تۄہہِ چھُ مرُن، یاد تھٲیزِ۔ نکاح ییٚلہِ انسانن کوٚر نا، وۄنۍ چھُنہٕ عمرِ روزُن أمِس نکاح سۭتی یوتن۔ کتھ بوٗزِو وارٕ۔ أسۍ خرچے کرور بوٚدُے رۄپیہِ أزکِس دورس منٛز نکاحس اندر۔ ہتہٕ حظ، یہِ اوس اکھ ذٔریعہٕ یِم زٕ بٲژ بناونہٕ خٲطرٕ۔ ژےٚ بنٲیِتھ اتھ منٛز تیٖتیٛاہ رسم و رٮ۪واج، أمِس چھُ پتہٕ عمر لگان یہِ قرضہٕ نکھٕ والنس۔ تۄہہِ چھا توجہ مےٚ کُن؟ أمِس چھِ عمر گژھان گۄڈٕ جمع کرنس، پتہٕ چھِس عمر لگان باقٕے نکھٕ والنس۔ ہے، یہِ نَے اَمہِ خٲطرٕ اوسُے، ژےٚ چھُے مرُن۔ ہے، یہِ ہسا چھُ زندگی ہُنٛد اکھ سٹیپ، اکھ ؤری 30 چھُ گُزارٕنۍ، اتھ منٛز چھُ 20 وُہٕرۍ، 40 وُہٕرۍ أمِس نکاح کرُن، بیٚیہِ گُزارِ ؤری 5، ؤری 10، اَمہِ پتہٕ چھُ قبرِ منٛز اژُن۔ کتھ منٛز اژُن؟ خۄدا دپان، "ولا تموتن الا وانتم مسلمون۔" تُہۍ نہ گٔژھِو نہٕ یِمنٕے رسم و رٮ۪واجن منٛز مرٕنۍ، تُہۍ گٔژھِو مرٕنۍ پکہٕ مسلمان، ییٚلہِ تُہۍ صحیح مسلمان ٲسِو۔ ٲخری آیت، یۄس ترٛیٚیِم آیت نبی صٲب اَسہِ تلاوت فرماوان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ امہِ آیت مبارکُک معنی گوٚو، اے ایمان والیو، کھوٗژِو خدایس، کھوٗژِو۔ وقولوا قولا سدیدا۔ ییٚلہِ کلام آسہ کران، یہِ ٲسۍ زِ سیوٚد کلام کران۔ یہِ ٲسۍ زِ سٹریٹ فاروارڈ کلام کران، یہِ ٲسۍ زِ نہٕ ہوٚل کلام کران۔ وۄنۍ کیازِ کوٚر نبی صٲبن یہِ آیت خطبہ نکاحس اندر تلاوت؟ یعنی اشارہ اس بات کی طرف ہے، أمِس مٔنٛزِم یٲرِس آو وننہٕ، یُتھ نہ اپُز ونکھ، سیٚز کتھا کٔرزِ۔ ژےٚ اگر دۄن ہُنٛد رشتہٕ چھُے کرُن، برابر سیٚز کتھ کٔرزِ۔ وقولوا قولا سدیدا۔ ییٚمہِ آیہِ لڑکہٕ زینن وول تی کٔرزِ بیان، ییٚمہِ آیہِ لڑکہٕ عمل کرن وول تی کٔرزِ بیان، ییٚمہِ آیہِ لڑکہٕ أمۍ سُنٛد کردار تی کٔرزِ بیان، ییٚمہِ آیہِ أمِس کورِ ہُنٛد کردار تی کٔرزِ بیان۔ یُتھ نہ ہوٚل کلامہ کرکھ، ہوٚج کلامہ کرکھ، تیٚلہِ کیٛاہ بیان فرماونہٕ؟ سیوٚد کلام کٔرزِ، سیوٚد کلام کٔرزِ۔ یہِ چھُ دۄن زندگی بساونُک مسالہ۔ یُتھ نہ اتھ رشتہٕ کرنس منٛز اپُز شٲملِ حال تھاوکھ۔ وقولوا قولا سدیدا۔ ییٚمہِ ساتن کلام کرکھ، یہِ کلام کٔرزِ سیوٚد کلام۔ شاباش، یہِ کلام کٔرزِ۔ مٔنٛزِم یٲرِس ووٚن، اہن حظ، یہِ لٔڑکہٕ کیٛاہ رَنان؟ کِہیٖنۍ حظ، تٔمِس چھِ کمپلیکس پانٛژھ شےٚ، بیٚیہِ چھُ رۄپیہِ لَچھ اکھ زٕ رٮ۪تَس زینان۔ پَتہٕ ییٚلہِ خانٛدر گژھان، پَتہٕ وَنان یہِ، وَن سا کیٛاہ، أمِس کیٛاہ زیننا ویننا کیٛاہ؟ دَپان، ہے، أمِس نے چھُنہٕ مٔزوٗرۍ دۄہ تہِ سیوٚد بَنان۔ گوٚو گۄڈٕنیُک وبال چھُ اَمیُک مٔنٛزِم یٲرِس۔ کٔمِس؟ توجہ تھاو مےٚ کُن، وَن بَڑِ کٔمِس؟ أمِس آو وَننہٕ، ژٕ کیٛاہ کٔرزِ؟ سیٚز کَتھ۔ شاباش، کیٛاہ کٔرزِ؟ آ۔ پتہٕ ییٚلہِ وۄنۍ برونٛہہ کُن آو رشتٕچ کتھ، اگر لڑکس اندر کانٛہہ 10 رۄپیہِ چھُ زینان، یہِ کیٛازِ چھُ ونان 20 رۄپیہِ چھُ زینان؟ ہے، ژٕ کیٛازِ ونکھ اپُز؟ دپان حظ رۄپیس 10,000 چھُ زینان، رۄپیس 20,000 چھُ زینان، ہُمن آسہِ برآمدی تہٕ کرن، آسٮ۪کھ نہٕ برآمدی، ژٕ بنکھ نہٕ گۄناہ گار۔ ہے، کوٗر چھےٚ با حیا پردٕ کرن واجِنۍ تہٕ وَن، بے حیا چھےٚ وَن، برآمدی آسہِ تِمن پتہٕ کرنس، وہ کریں۔ مگر ژٕ مہٕ تھاو پننٮ۪ن شانن پٮ۪ٹھ بار کینٛہہ۔ ژےٚ آے وننہٕ ژٕ کیٛاہ کٔرزِ؟ سیٚز کتھ۔ شاباش، کیٛاہ کٔرزِ؟ واریاہ خانہٕ گٔے کٔشیٖرِ منٛز برباد مٔنٛزِم یارٮ۪ن ہٕنٛزِ غلط مٔنٛزِم یٲری کرنہٕ سۭتۍ۔ مٔنٛزِم یٲرِس پٮ۪ٹھ چھےٚ اہم ذمہٕ دٲری پوٚز سیٚز کتھ کرنٕچ۔ یہِ یہِ چھُ دۄن نفرن پنٕنۍ زندگی گُزارٕنۍ۔ اتھ منٛز گژھِ نہٕ جھوٗٹھ اپُز آسُن کینٛہہ، اتھ منٛز گژھن نہٕ یِم معاملات آسٕنۍ کینٛہہ۔ امہِ پتہٕ آو بیان فرماونہٕ، تۄہہِ چھُو یِمن کتھن پٮ۪ٹھ یِوان اسُن نا، مگر یہِ چھِنہ حقیٖقت، یِہے چھِ حقیٖقت۔ وقولوا قولا سدیدا، سیٚز کتھ کٔرۍزِ۔ وۄنۍ ییٚلہِ برونٛہہ کُن نکاح گوٚو، بٲژن دۄن آو بیان فرماونہٕ، قولوا قولا سدیدا۔ خاندار صٲبا، خاندارنہِ سۭتۍ ٲسۍ زِ سیٚز کتھ کران، حجر کٔرۍزٮ۪ن کینٛہہ۔ حجہِ کتھ کٔرۍزٮ۪ن کینٛہہ، لٲگۍ لٲگۍ ٲسۍزٮ۪ن خاندارنہِ سۭتۍ کتھ کران۔ ژٕ کٔرۍزِ سٹریٹ فاروارڈ پیارٕ سان، محبت سان کلام پننہِ خاندارنہِ سۭتۍ۔ خاندارنہِ آو وننہٕ، ژٕ ٲسۍزٮ۪ن ؤژھِس لٲگِتھ پٔژھِس ونان، ژٕ ٲسۍزِ سیٚز کتھ پننِس خاندارس سۭتۍ کران، محبت سان، شفقت سان، ندامت سان، نہایت لولہٕ محبت سان۔ خاندارس تہٕ خاندارنہِ آو وننہٕ، تُہۍ تہِ کٔرِو سیوٚد کلام، پٔکِو وۄنۍ برٛونٛہہ پہن۔ امہِ پتہٕ آو وننہٕ ہشہِ تہٕ ہیٚہر بابس، درٛیِس تہٕ زامہِ تہِ آو یہِ سوال کرنہٕ، تُہۍ ٲسۍزیو نہٕ أمِس نشتھی وۄنۍ لٲگۍ لٲگۍ کتھٕ کران کینٛہہ۔ ہش چھُ دِوان تِژھ کتھا بٔرِتھ أمِس ادلہِ بدل، یہِ نۄش چھےٚ واتان، اللہ اکبر، نہ جانے کُس قدم تُلنس پٮ۪ٹھ۔ أمِس ہشہِ آو وننہٕ، سیٚز کتھ کٔرۍزِ برابر۔ ہیٚہر بابس آو وننہٕ، سیٚز کتھ کٔرۍزِ۔ یِتھ پٲٹھۍ ژٕ پنٕنۍ کوٗر اوسُکھ نا سمجھان کوٗر، یِتھے پٲٹھۍ سمجھُن ژٕ وۄنۍ یہِ تہِ پنٕنۍ کوٗر۔ ژٕ سمجھُن یہِ پنٕنۍ کوٗر، حجر مہٕ کر۔ اگر چانہِ کورِ اوس غلطی گژھان، ژٕ اوسُکھ سکِپ کران، زن نہٕ وٕچھٲنی اوسُکھ۔ ژٕ اوسُکھ مٔشراوان، نِباوان، زن نہٕ وٕچھٲنی اوسُکھ، پردٕ اوسَس کران۔ ادٕ نۄشہِ ہُنٛد عٲب کیازِ چھُکھ مسجدِ نیٚبرٕ کنہِ ونان، وانہٕ پیٚنٛجہِ پٮ۪ٹھ ونان؟ یِتھ پٲٹھۍ ژٕ پننہِ کورِ ہٕنٛدٮ۪ن عٲبن اوسُکھ نا پردٕ تراوان، یِتھے پٲٹھۍ آس أمِس نۄشہِ ہٕنٛدِس اتھ سِرس تہِ پٮ۪ٹھٕ پردٕ تراوان۔ توجہ چھا مےٚ کُن؟ ہشہِ تہِ آو یی بیان فرماونہٕ۔ ژٕ تہِ ہسا ٲسۍ زِ سیٚز کتھ کران۔ یِتھ پٲٹھۍ کورِ سۭتۍ ٲسٕکھ سیٚز کتھ کران، یِتھے پٲٹھۍ سمجھُن نۄش تہِ وۄنۍ کوٗر، أمِس سۭتۍ تہِ آس سیٚز کتھ کران۔ تۄہہِ چھا پتہ، یِم از نیوکلیر فیملی چھِنہ زیادٕ، رٮ۪تھ چھُ گژھان خاندرس، أمۍ چھُ آسان نیٚبرٕ کنہِ ڈوکہٕ بنوومُت۔ نیٚبرٕ کنہِ آسان ڈوکہٕ، کیٛازِ؟ دوٚپُن، اَتہِ نے وۄنۍ چارے اوس اِکوَٹہٕ روزنُک۔ مگر گۄڈٕنیُک گرنیٹ چھُ وسان اَتھ گرس تَمہِ ساتن، ییٚمہِ ساتن ہش تہٕ ہیٚہر بابہٕ تَمہِ ساتہٕ کتھ چھُ کران، ییٚلہِ یِم بٲژ زٕ ڈاکٹرس درٛاے۔ یِمن کھوٚت بوم، شامس گٔے گرس منٛز لڑٲے، یہِ بنیٛاو وجہ دۄن یِمن الگ نیرنُک۔ اگر یہِ ہش تہٕ ہیٚہر باب یہِ سمجھِ نہ کہِ أمِس ہسا چھِ ذمہٕ دٲری أمِس خاندارنہِ ہٕنٛز ڈاکٹرس نِش نِنٕچ، أمِس آسہِ خوشی غم، أمِس چھُ سۭتۍ گژھُن۔ اگر ہش تہٕ ہیٚہر باب نیٚچوِس ونہِ، "ژےٚ چھی مرحبا، ژٕ چھُکھ خاندارنہِ ہٕنٛز ذمہٕ دٲری اپناوان"، اتھ گرس گژھن نہٕ چھلہٕ زٕہٕنۍ، یہِ گرِ پھلہِ۔ مگر ییٚلہِ ہش تہٕ ہیٚہر بابہٕ بُلند نظری ہُک اظہار کرن، بڑِ دِلُک اظہار کرن، سٲری چھِنہٕ، واریاہ چھِ، توٚملس منٛز چھِ کنہٕ تِم تہِ، یِم پٔزۍ پٲٹھۍ نۄشہِ پنٕنۍ کوٗر چھِ، ؤنِو بڑِ، پنٕنۍ کوٗر چھِ۔ موبایل تھاو حض برائے کرم بند۔ مجلس چھےٚ اہم مجلس، عظمت واجِنۍ مجلس۔ واریاہ چھِ سُہ ہش ہیٚہر باب یُس پنٕنۍ کوٗر أمِس زانان چھُ۔ اگر گرس گۄڈٕنیُک بم دھماکہٕ لگو، سُہ لگو ہش تہٕ ہیٚہر بابن۔ ییٚمہِ ساتہٕ یِمو نۄش ٹارگیٹ کٔر یا نیٚچو ٹارگیٹ کوٚر، تُہۍ کیٛازِ گوٚو ڈاکٹرس نِش؟ تۄہہِ کیٛازِ گُزوروٕ دۄہ؟ ہُم چھِ آسان ڈاکٹرس نِش سۄتیٛامٕتۍ، ہُم چھِ دپان، ہش ہیٚہر باب شاید ٲسۍ یِم دۄہس گُلمرگہِ تہٕ پہلگامس نزدیٖک۔ اور یِہوٚے وجہ بنیٛاو واریاہن گرن، رٮ۪تسٕے منٛز گوٚو الگ الگ گرٕ تعمیٖر کرُن، الگ نیرُن۔ ییٚتہِ آو وننہٕ اوے موٗجوٗب، وقولوا قولا سدیدا۔ ہش تہِ آو وننہٕ سیٚز کتھ کٔرۍزِ۔ ییٚمہِ آیہِ پننہِ کورِ سۭتۍ سیٚز کتھ ٲسٕکھ کران، وۄنۍ کٔرۍزِ أمِس سۭتۍ تہِ یِہوٚے سیٚز کتھ۔ ہیٚہر بابس آو وننہٕ سیوٚد کلام کٔرۍزِ۔ ییٚلہِ کوٗر ٲسن کوٗر سمجھان، تٔمِس آسہٕ 10 غلطی دۄہس منٛز گژھان، مگر کُنہِ جایہِ اوسُم نہٕ ذِکِر کران کہِ وۄنۍ ہیٚکہِ أمِس نۄشہِ منٛز تہِ غلطی گٔژھِتھ۔ اللہ اللہ، یہِ نا کٔرۍزٮ۪ن وۄنۍ ظٲہِر کہِ پردٕ کٔرۍزِ۔ ییٚلہِ اولہٕ پٮ۪ٹھ ٲخرس تام اتھ نکاح نکاحس اندر سیٚزر شاملِ حال آسہِ، ییٚلہِ اتھ منٛز سیٚزر شاملِ حال آسہِ، اتھ نکاحس اندر آسہِ سکوٗن، اتھ نکاحس اندر آسہِ برکت، اتھ نکاحس اندر آسہِ رضایہِ خدا تہٕ رضایہِ جناب محمد۔ دُشوے بٲژ تھاون پانہٕ ؤنۍ حقوٗقن ہُنٛد خیال۔ خاندار صٲب تھایہِ خاندارنہِ ہٕنٛدٮ۪ن حقوٗقن ہُنٛد خیال، خاندارِنۍ تھایہِ خاندار سٕنٛدٮ۪ن حقوٗقن ہُنٛد خیال۔ ییٚلہِ یِمن مختصر گُزٲرِشاتن پٮ۪ٹھ أسۍ عمل کرو نا، سٲنۍ نکاح بنن سکوٗن بخش۔ اللہ تعالیٰ بنٲیِن یتھ نکاحس تہِ سکوٗن۔ پروردگارا، سٲنِس نارس گُلزار۔ یِم اسہِ مہرنہِ طرفہٕ وکیل چھِ، تِم تھاون تشریف۔ تُہۍ چھِو شٲہِد زٕ؟ شٲہِد زٕ کتہِ چھِو؟ تُہۍ چھِو، تُہۍ زٕ۔ تۄہہِ ہیوٚتوا مہرنہِ اجازت؟ تُہۍ چھِو وکیل؟ کٔژِ لٹہِ ہیوٚتُکھ اجازت؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو گواہ؟ اللہ تعالیٰ حٲضِر نٲضِر زٲنِتھ دۄن شٲہِدن ہٕنٛدِ شہادت کہِ موجودگی منٛز، یُس تۄہہِ حقِ وکالت پننہِ نکاحُک دیُت محترمہ نازیہ اختر دختر علی محمد گنایی ساکن کھانڈے پورہ کُٹبل، چھِوا تُہۍ امہِ وکالت کہِ حقہٕ سۭتۍ 4.5 لچھ رۄپیہِ مہر کہِ عوض محترمہ ناظمہ اختر، أمۍ سُنٛد نفس، أمۍ سٕنٛز زوجیت، محترم شاہد احمد میر ولد غلام نبی میر ساکن کنڈورہ بیروا، یِمن بخشوا، بخشوا، بخشوا؟ الحمدللہ رب العالمین۔ محترم شاہد احمد میر صٲب، اللہ تعالیٰ حٲضِر نٲضِر زٲنِتھ حضور صلی اللہ علیہ وسلم ہٕنٛدِس سُنتس عمل کٔرِتھ چھِوا تُہۍ مہرِ مذکوٗرٕکۍ عوض محترمہ نازیہ اختر دختر علی محمد گنایی ساکن کھانڈے پورہ کُٹبل، أمۍ سُنٛد نفس، أمۍ سٕنٛز زوجیت کوٚروا تۄہہِ پننِس نفسس پٮ۪ٹھ قبوٗل؟ کوٚروا قبوٗل؟ کوٚروا قبوٗل؟ الحمدللہ رب العالمین۔ پروردگارا، ماے محبت کٔرزٮ۪کھ عطا، خوشحال ازدواجی زندگی کٔرزٮ۪کھ، اولاد صالح کٔرزٮ۪کھ عطا، یِم گۄناہ آسنکھ از تامتھ تِمن کٔرزٮ۪کھ درگُزر، سانٮ۪ن گۄناہن معٲفی، حٲضرن ہٕنٛدٮ۪ن گۄناہن معٲفی۔ پروردگارا، یتھ جماعتس منٛز یس یہِ نیک حاجتس روا، یِم أنٛدرٕ نٮ۪بر اتھٕ دٲرۍ دٲرۍ، یِہنٛدِس نارس گُلزار، سٲنِس نارس گُلزار۔ صل علی حبیبنا، صل علی محمد، صل علی شفیعنا، صل علی محمد۔ نام محمد ہن دلس اد حل بنی پرٛتھ مشکلس، امراض نی بخشی شفا، صلو علیہ دائما، صل علی حبیبنا، صل علی، صل علی شفیعنا، صل علی۔ پروردگارا، سانٮ۪ن گۄناہن مغفرت، ارواحن مغفرت، مولا بیمارن شفا، قرض دارن قرض سدا، یتھ نکاحس روز مہربان، سٲنِس اہل و عیالس روز مہربان۔ پروردگارا، گۄناہن مغفرت، ییٚلہِ نہٕ تیٚلہِ نِزِ با ایمان، بر زبان تھٲیزِ لا الہ۔